ییٚلہِ خۄداے سُنٛد منشا چھُ یی زِ اسماعیل گژھِ خۄداے سٕنٛزِ وَتہِ منٛز گژھُن قۄربان، مےٚ چھُنہٕ کانٛہہ حرج۔ اما بابہٕ، میانہِ چھے ترٛےٚ وصیت۔ تِم ترٛےٚ وصیت چھے میانہِ، مرنہٕ برونٛٹھ أنۍ زِ تِم بجا۔ کۄس کۄس وصیت؟ بابو، اکھ مرُن میون دٮ۪دِ بٲوِ زٮ۪نہٕ۔ میون مرُن ؤنۍ زِ نہٕ میانہِ ماجہِ دٮ۪دِ بٲوِ زٮ۪نہٕ۔ اکھ مرُن میون دٮ۪دِ بٲوِ زٮ۪نہٕ اکھ۔ بابا، میون مرُن گژھِ نہٕ میٲنۍ موج بوزٕنۍ۔ یہِ چھُ اسماعیلس پتہ، ییٚلہِ میٲنۍ موج حضرت ہاجر میون مرُن بوزِ، مےٚ مرنہٕ برونٛٹھ آسہِ سۄ مومٕژ۔ تٔمۍ سُنٛد جگر چھُ یوٗتاہ۔ یہِ ما چھِ علی اکبرٕنۍ موج؟ یہِ ما چھِ علی اکبرٕنۍ موج؟ کُجا تٔمۍ سُنٛد جگر؟ ییٚمۍ پننیو أچھو وُچھ سُہ نیزس پٮ۪ٹھ۔ مےٚ چھُ ڈر، صرف کرو مقایسہٕ مقابلہٕ۔ کۄس موج چھِ افضل؟ اسماعیل سٕنٛز موج چھا افضل کِنہٕ علی اکبرٕنۍ موج؟ بابو، اکھ مرُن میون دٮ۪دِ بٲوِ زٮ۪نہٕ اکھ۔ بیٚیہِ وَنَے، امام حسین کٔرِو دِل دُنیا۔ بابو، مرُن میون دٮ۪دِ بٲوِ زٮ۪نہٕ اکھ۔ بیٚیہِ چھِ باب دوٚیِم وصیت۔ بیٚیہِ کیٛاہ کَرَکھ؟ للہ دوستن سلامو بیٚیہِ واتہٕ۔ یہِ چھِ جناب اسماعیل سٕنٛز سلام۔ خدایا، ییٚتہِ چھِ امام حسین علیہ السلام۔ پرٛٮ۪تھ پوٚتُر مٲلِس تھاو پوٚتُر سایہِ۔ بابو، اکھ مرُن میون دٮ۪دِ بٲوِ زٮ۪نہٕ اکھ۔ بابا، بیٚیہِ چھے ترٛیٚیِم وصیت۔ ییٚلہِ مےٚ شراکھ لاگکھ میٲنِس ۂٹِس، خۄداے سٕنٛدِ وَتہِ منٛز ییٚلہِ قۄربان کَرہم، ییٚلہِ مےٚ شراکھ لاگکھ میٲنِس ۂٹِس، تَمہِ ساتہٕ کٔرۍ زِ لِلہ کٲم اکھ۔ بابو، تَمہِ ساتہٕ دستہٕ پاین گانہٕ کٔرۍ زٮ۪م۔ کیٛازِ؟ ژےٚ خوف مٔنٛزی، اسماعیل ما دی ژھرٛٹھ، مےٚ کٔرۍ زِ اَتھن کھۄرن گنٛڈ۔ تَمہِ ساتہٕ دست پاین گنٛڈ کٔرۍ زٮ۪م۔ تاریخ چھےٚ گواہ۔ تاریخ چھےٚ گواہ۔ اکھ کوٚر جناب ابراہیمن اسماعیل سٕنٛدٮ۪ن اَتھن کھۄرن گنٛڈ۔ خبر ژھرٛٹھ ما دی تَمہِ ساتہٕ۔ اہانت گٔژھ نہٕ گژھٕنۍ۔ بیٚیہِ کیٛاہ کوٚر جناب ابراہیمن؟ بیٚیہِ گٔنٛڈ تٔمۍ پننٮ۪ن أچھن پٔٹۍ۔ دٔج گٔنٛڈٕن پننٮ۪ن أچھن۔ بہٕ کرٕ ہا عرض، یا ابراہیم، تۄہے صاحب شریعت، نبی پیغمبر رسول، بانی کعبہ، معمار کعبہ، پننٮ۪ن أچھن کیٛازِ گٔنٛڈوٕ پٔٹۍ؟ پننٮ۪ن أچھن کیٛازِ گٔنٛڈوٕ پٔٹۍ؟ جناب ابراہیم ونہِ واپس، بہٕ چھُس معمار کعبہ، بانی کعبہ، صاحب شریعت، نبی پیغمبر، مگر گۄڈٕ چھُس نا بہٕ اکھ پوٚتُر مول۔ یا ابراہیم، پننٮ۪ن أچھن کیٛازِ گٔنٛڈوٕ پٔٹۍ؟ پننٮ۪ن أچھن گٔنٛڈٕن اَوٕ مۄکھٕ پٔٹۍ، یہِ ہیٚکہِ نہٕ جوان فرزند سٕنٛز ژھرٛٹھ وٕچھِتھ۔ پننٮ۪ن أچھن گٔنٛڈٕن اَوٕ مۄکھٕ پٔٹۍ، یہِ ہیٚکہِ نہٕ جوان سُنٛد ہٹیُک خوٗن وٕچھِتھ۔ مرحبا ٲسِن، آ گژھِ یہِ واپس۔ مرحبا، آ گژھِ یہِ واپس۔ عرض کروس، یا حسین، یہِ کیٛاہ چون جگر کوٗتاہ عظیٖم؟ ژےٚ حضرت عباس بازوٗ، ژےٚ ما کٔرِتھ أچھن پٔٹۍ؟ یا حسین، ژےٚ علی اکبرس سیٖنہٕ منٛز نیزٕ کوٚڑُتھ، ژےٚ ما کٔرِتھ أچھن پٔٹۍ؟ یا حسین، ژےٚ حضرت قاسم سوٚمبرووُتھ تتھ، ژےٚ ما کٔرِتھ أچھن پٔٹۍ، یا حسین؟ وۄنۍ کُس چھُ عظیٖم؟ وۄنۍ کس چھِ فضیلت؟ جناب ابراہیمس چھا فضیلت کِنہٕ امام حسینس؟ بابا، تَمہِ ساتہٕ دست پاین گنٛڈ کٔرۍ زٮ۪م۔ یُتھ نہٕ کھٮ۪مہٕ اولاد، وٕچھِ شراکہِ کُن یا، وٕچھِ شراکہِ کُن یا۔ یُتھ ییٚلہِ جناب ابراہیمس باسیو، مےٚ چھُم فرزند قربٲنی خٲطرٕ تیار، یہِ بوٗزِتھ نوٗرِ عینس بوسہٕ ڈیکس دِیہِ خلیل اللہ، روٚٹُن نالہٕ متہِ پنُن دِل آرام۔ ادٕ دپہِ حضرت ہاجرس، بہٕ چھُس سورُے مصرٕ ترٛاوان ییٚتہِ، کیازِ وقت گژھِ ژیر۔ ادٕ دپہِ حضرت ہاجرس، گژھو چھُ سوالا، پٲرُن یہِ معصوم۔ جناب ابراہیم گوٚو حضرت ہاجرس نِش۔ دوٚپنس، اسہِ چھُ خۄداے سٕنٛدِ طرفہٕ دعوت۔ یہِ ووٚننس نہٕ قربان چھُم کرُن اسماعیل۔ کیازِ ووٚننس نہٕ؟ تِکیازِ اسماعیل سٕنٛز وصیتٕے چھِ میانہِ دٮ۪دِ۔ ییٚلہِ اسماعیل سٕنٛزِ ماجہِ بوٗز، مےٚ چھُ اسماعیلس گژھُن دعوتس۔ تتہِ وٕچھن 10، تِم کرن کتھ، ہے، یہِ چھا ہاجرہ سُنٛد گوٚبُر؟ میون اسماعیل گژھِ سجوُن آسُن، شوٗبوُن آسُن، لوٗبوُن آسُن۔ پوٚتُر مالیو کیٛاہ کوٚر پوٚتُر ماجہِ حضرت ہاجرہ؟ پوٚتُر موج جام گنڈٮ۪س تہٕ سۄنہٕ لاگٮ۪س۔ جام۔ کٔنٛڈِس تہٕ سۄرمہٕ لٲگِس جامہٕ۔ ؤنِو چھُ کیٛاہ محبت بلا؟ دوٚپنَس، جل یی زٮ۪مو چھُ کیٛاہ؟ بس عزادارو، ووٚنمو سُہ۔ جناب زہرا۔ پوٚترٕ موج جام کٔنٛڈِس تہٕ سۄرمہٕ لٲگِس جام۔ پوٚترو اسماعیل، وندیس۔ پوٚترٕ موج جام کٔنٛڈِس تہٕ سۄرمہٕ لٲگِس جام۔ اسماعیل، وندے سر، مےٚ ژے کُن کل روزِ یٔژ کالا، ژے اور روز ہم مےٚ زوٗ۔ خدایا واسطہٕ چھُے امام حسین۔ پوٚترٕ مٲلِس تھاو پوٚتُر سایہِ بلا۔ سون یہِ پرُن یہِ سمُن کر قبوٗل۔ یہِ گام کرُن بجا آباد۔ حاضریٖنن ہٕنٛدِ خانہٕ کر ہتیرس سان آباد۔ ییٚمہِ گامٕکۍ اسلاف، اموات، آبا و اجداد، سید سادات، ودوٕنۍ دوستدار، عزادار، پسخان۔ یتھ چھُ اکھ، یتھ گامس اکھ پنُن امتیاز اکھ، اکھ پنٕنۍ حیثیت اکھ، اکھ الگ مقام اکھ، مرثیو رٔنگۍ، عزاداری رٔنگۍ، ودنہٕ رٔنگۍ۔ خداوندا، یِم نیٖتھکھ پننِس جوارس کُن تِم ودوٕنۍ دوستدار، عزادار، تِم سٲری کرو غریقِ بحرِ رحمت۔ خداوندا، یِم گامُک یہِ طریٖقۂ عزا، یہِ ودُن، یہِ پشُن، یہِ مرثی، یہِ عزادٲری کرو قبوٗل۔ تھاو قیامتس تام بحال تہٕ باقی۔ خداوندا، سٲنۍ تھپھ تھاو محکم بدامانِ سید شہدا۔ گامٕکۍ اسلاف کرُکھ دٲخلِ جنت۔ گامٕکۍ جوان، کم سن جوان۔ یا اولاد چھِ۔ باقی جناب زینب سلام۔ بے اولادن کر اولاد صالح۔ اولاد چھِ کٔرمٕتۍ عطا، تِم رچھُکھ اظہر۔ خداوندا، سون امام کرُن ثانی عہد ظہور۔ با جمیع علماء دین، مجتہدین و مراجع کرام، مع حضرت سید علی خامنہ و آقای سیستانی و باقی مراجع، سٲری تھاوُکھ با صحت و سلامت۔ روز روز کرتکھ عزت تہٕ آبرو۔ عزادارو، کتہِ حضرت علی اکبر سٕنٛزِ ماجہِ ہُنٛد جگر تہٕ وۄنۍ کتہِ اسماعیل سٕنٛزِ ماجہِ ہُنٛد جگر؟ کوٗتاہ مُقابلہٕ کروس تہٕ کوٗتاہ مُقایسہٕ کروس؟ صاحبِ کلام ونان، بہٕ دِمے مُقابلہٕ تہٕ مُقایسہٕ أکِس مِصرَس منٛز۔ اوس خبر حضرت ہاجر اسماعیلس چھُ گژھُن سوالس اسماعیل۔ بنیوس حالات توتہِ بنیوس۔ اکھ شکایت، اکھ نِش، اکھ شکایت۔ اما کیٛاہ آسہِ بنیومُت پوٚتُر ماجہِ بیٖب شربانہٕ؟ زیٖن وایان وایان یہِ کربلا۔ مان ژٕ۔ ییٚلہِ آس کفن گٔنڈِتھ رۄخصتس علی اکبر۔ رس رس مےٚ سۭتۍ یہِ رسالت مابو شبیٖر۔ علی اکبر، علی اکبر ژاو رۄخصتس۔ دٮ۪د چھَس خیمس منٛز۔ علی اکبر آو رۄخصتس۔ اتہِ وٕچھُن دٮ۪د سجدس منٛز۔ دوٚپنس، دٮ۪دی، مےٚ چھُے نیرُن وۄنۍ۔ میٲنۍ موج مےٚ چھِ وۄنۍ نیرُن وۄنۍ، وۄنۍ گژھان۔ ماجہِ تُل۔ ییٚلہِ ٲس کفن گٔنڈِتھ رۄخصتس علی رسالت مابو اکبر شبیٖر۔ موج وٕچھُن سجدس منٛز، ماجہِ تُل سجدٕ پٮ۪ٹھ سر تھوٚد۔ مےٚ چھُ پتہ، تُہۍ تھٔکِو دۄہس عبادت کران کران۔ زہرا کٔرِو عبادت قبوٗل۔ ماجہِ تُل سجدٕ پٮ۪ٹھ سر تھوٚد۔ علی اکبرس کُن رویس کُن نظر۔ دوٚپنس، علی اکبر، درٛاکھ سا، درٛاکھ سا موج لٲج۔ علی اکبر، علی اکبر ووٚنُس، میٲنۍ موج، ژٕ کیٛاہ ٲسٕکھ سجدس منٛز دعا کران؟ ژٕ کیٛاہ ٲسٕکھ منٛگان خۄدایس؟ میانہِ شہزادو، بہٕ ٲسٕس دپان کیٛاہ سنا بوزِ نا خۄداے، بوزِ نا۔ علی اکبر، بہٕ ٲسَے دعا کران، خۄدایَس دعا کران زِ علی اکبر بناوہن مہراز، علی اکبر کھالہن گُرِس۔ أمۍ أمِس گنٛڈٕ ہا عمامہٕ، أمِس گنٛڈٕ ہا سیرٕ، یہِ قد خدایے اکبر کرٕہا۔ موج بچیو، ارمان روٗدِم اوٚتام۔ بہٕ کھارتھ بُرِس اما پوٚترو۔ مےٚ نا زون کفنہٕ۔ سر پایے۔ مےٚ نا زون کفنہٕ سر پایے۔ ؤنِو جوانو، جوانو، ؤنِو نا مےٚ سۭتۍ۔ یہِ لگایہِ بلایے، دارِ پھٹہٕ وٕنہِ مرہم۔ اَمہِ لۄکچارٕ کۭژ قبر کڑہم موج۔ اَکہِ لَٹہِ علی اکبر ناو۔ مےٚ نا زون کفن۔ سٲرنٕے تام دیُن جزا۔ تۄہہِ چھُو سارنٕے معلوٗم۔ دَپان ییٚلہِ برٛونٛہہ کالہِ ٲسۍ کٲنٛسہِ مہرِنہِ ییٚلہِ پٲرہن مہرِنہِ، تٔمِس ٲسۍ تھاوان ڈولہِ منٛز، پانَس ڈولہِ منٛز۔ تَتھ ڈولہِ ٲسۍ ژور نفر نَکھ دِوان۔ تِمن ٲسۍ وَنان ڈوٗلۍ کہار۔ دَپان شاید ما ووت اوترٕ ماجہِ یِتھ پٲٹھۍ ارمان روٗدُم پوٚتُر۔ ژٕ شوٗب ہَکھ، ژٕ شوٗب ہَکھ ڈولہِ سۭتۍ۔ دپان ییٚلہِ امام حسینس، وَلہٕ رۄخصت ہٮ۪مو جناب زینب، وقت گوٚو ژیٖر۔ ییٚلہِ امام حسینس پنٕنۍ وٲرۍ وٲژ، جناب زینب ژایہِ امام حسینس خیمس منٛز۔ اَتہِ وُچھُن امام حسین دِوان تلوارِ۔ جناب زینبس توٚر فِکرِ، میون بوے چھُ مرنٕنۍ سفر کران۔ میون بوے چھُ مرنٕنۍ سفر کران۔ دپان توٚر فِکرِ جناب زینبس۔ اورٕ چھُ امام حسین استاد، یورٕ چھُ جناب زینب استاد۔ وصیت کس کرِ امام حسین؟ امام حسین بے کس پٲٹھۍ۔